ساتہٕ کانٛہہ قۄربان چھُ یِوان، قۄربان کرنہٕ خٲطرٕ چھِ یِوان، لیبر ٹایمٕکۍ لُکھ چھِ اَسہِ وۄتھان۔ یِم مٹیٖریلسٹ چھِ آسان، یِم مادٕ پرست چھِ آسان، یِم چھِ اعتراض کران، یہِ قۄربٲنی یِم جانور چھِ، یِم چھِ مُختٔلِف اعتراض کران۔ گۄڈٕنیُک اعتراض چھُ آسان یِمن یہِ کہِ یِم چھِ وَنان گۄڈٕنیُک اعتراض، ہے، لَچھِ بٔدۍ تہٕ کرور بٔدۍ جانور چھِ یِوان یَتھ عیٖذ پٮ۪ٹھ کرنہٕ قۄربان۔ بہتر اوس نہ یِم قۄربان کرو أسۍ، یِم قۄربٲنی جانور اَنو أسۍ جمع کٔرِتھ، یِم پونٛسہٕ دِمو أسۍ کٲنٛسہِ غریٖبن، یِم دِمو أسۍ یتیٖم خانن۔ بہتر ہسا گژھِ ہے یِہوٚے۔ اور یِم چھِ عقلہِ کِنۍ یِوان۔ بیٛاکھ اعتراض چھِ یِم کران، ہے، دَپان، نہ، اگر یِمن تہِ قۄربٲنی چھِ ضروٗری کرٕنۍ، تیٚلہِ کٔرۍتو کٲم، یِم جانور تھٲیتوکھ جمع، یِم ہسا کرُکھ سٹور، پتہٕ کوٚرُکھ ؤریَس منٛز وارٕ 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 قۄربان۔ بیٛاکھ چھِ یِم یہِ اعتراض کران، دَپان، ہے، یِم پونٛسہٕ کٔرۍتو جمع، غریٖب کورِ چھِ واریاہ، غریٖب شُرۍ چھِ واریاہ، یِمَن کَرو کیٛاہ؟ خانٛدر، یِمَن ہُنٛد فیٖس بَرہو۔ بطور تہِ چھُ باسان یِم عقلہِ سۭتۍ کہِ یِم چھِ وَنان واریاہ اَصٕل کَتھ۔ ییٚمہِ ساتہٕ اِنسان عقلہِ ہِنٛدۍ گُرۍ چھُ دوران، یہِ چھُ باسان اِنسانَس کہِ یِم چھِ واریاہ اَصٕل کَتھ وَنان۔ مگر یہِ چھِنہٕ یِم اعتراض کران، ییٚلہِ یِم چھِ جانورن پٮ۪ٹھ یہِ کران تقسیٖم، ییٚلہِ یِم جانور چھِ قۄربٲنی کران، یِم چھِ کلکُلیٹ رَنان، یِم چھِ کران حساب اَتھ۔ اوسطن وٕچھان پتہٕ کۭتیٛاہ قۄربان گٔے، کَتھ مُلکَس منٛز کۭتیٛاہ قۄربان گٔے، پتہٕ چھِ یِم پوٗرٕ عالمہِ اسلامُک سِنیریو وٕچھان، پتہٕ چھِ وٕچھان یِم کۭتیٛاہ جانور گٔے قۄربان، یہِ کوٗتاہ رقم چھُ واتان۔ ییٚمہِ ساتہٕ یِم یِتھ پٲٹھۍ چھِ یِوان، البتہ أسۍ چھِ وٕچھان، یہِ چھُنہٕ قۄربٲنی پٮ۪ٹھ یوت مسلہٕ وۄتھان کینٛہہ، یہِ چھُنہٕ قۄربٲنی یوت پٮ۪ٹھ یہِ اونٛگٕج وۄتھان کینٛہہ، بلکہِ پگاہ ہٮ۪کن یِم حجس پٮ۪ٹھ تہِ یہِ ؤنِتھ۔ حج ہسا چھُ، تُہۍ چھِو رۄپیَس 2-3 لَچھ لاگان اَتھ پٮ۪ٹھ، دۄن ژۄن جایَن چھِو تُہۍ زیارت کران، کیٛاہ فٲیدٕ چھُ یِم پونٛسہٕ دِتۍ غریٖبن؟ پگاہ ہٮ۪کن یِم اَتھ پٮ۪ٹھ تہِ کٔرِتھ۔ وارٕ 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 دَپان، بِہِو سا، لیبر ٹایمٕکۍ لُکھ وَنان مُسلمانَن، بِہِو سا، حج مہٕ کٔرِو کِہیٖنۍ۔ اَتھ پٮ۪ٹھ یوت کینٛہہ، پگاہ کَرن یِم نٮ۪مازِ پٮ۪ٹھ تہِ۔ ییٚمہِ ساتہٕ یِم نٮ۪مازِ وٕچھن، اوٚڑ گٲنٛٹہٕ چھُ لگان، پتہٕ وٕچھو مُسلمان کۭتیاہ، یِمن ہٕنٛز پاپُلیشن کۭژاہ چھِ، پتہٕ کرن یِم حساب۔ پتہٕ دَپان یِم، دَپان، ہے، یہِ چھُ اکھ بوٚڑ بار اکھ رقم واتان، نٮ۪ماز تہِ مہٕ پٔرِو، یِم پونٛسہٕ چھِ، یِم دیٖتو کٕمن؟ غریٖبن، غریٖبن کٔرۍتو مدد۔ حالانکہِ یِم چیٖز چھِ یِمن پٮ۪وان اَمی ساتہٕ یاد، اَمہِ اَپور چھُنہٕ یِم یاد پٮ۪وان یِمن۔ یِم چھِ آسان موبایل، یِم اعتراض چھِ آسان موبایلن پٮ۪ٹھ کران، 50,000 ہُنٛد موبایل چھُ آسان، یہِ چھِنہٕ یِم تیار آسان یہِ غریٖبس دِنہٕ خٲطرٕ۔ گٲڑۍ چھِ آسان یِمن 8-8، 20-20 لَچھن ہٕنٛز، یہِ چھِنہٕ یِم آسان غریٖبس دِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ ییٚمہِ ساتہٕ یِمنٕے لیبر ٹایمہٕ کٮ۪ن لُکن چھُ یِوان وننہٕ، تہٕ تُہۍ کٔرۍتو پردٕ، تُہۍ کٔرۍتو کٲم، خانٛدر چھُ آسان، خانٛدرس منٛز مہٕ کٔرۍتو خرچہٕ فضوٗلی کِہیٖنۍ۔ یِم چھِ اَمہِ ساتہٕ وَنان، my life my choice, my life my rule، میٲنۍ جسم مرضی تہِ میٲنۍ، اَتھ پٮ۪ٹھ تیٚلہِ میٲنۍ۔ وۄنۍ ییٚمہِ ساتہٕ مُسلمان چھِ یِہوٚے وَنان، مُسلمان چھِ وَنان، رۄپیہِ 10 چھِ میٲنۍ، وۄنۍ کَرٕ بہٕ یِہوٚے، یِمَے رۄپیہِ 10 کَرٕ بہٕ کٔمۍ سٕنٛدۍ؟ اللہ تعالیٰ سٕنٛدِ ناوَس پٮ۪ٹھ قۄربان پَنُن جانوَر۔ یِمَن چھِ کَران اعتراض اَتٮ۪ن۔ ہُہ چھِ روٗل بَناوان یِمَے، روٗل چھِ یِمَے بَناوان، میٲنۍ یُس یہِ جسم چھُ، اَتھ پٮ۪ٹھ چھِ مرضی تہِ۔ مُسلمان تہِ چھِ وَنان، پونٛسہٕ چھُ میون، اَتھ پٮ۪ٹھ چھِ مرضی تہِ میٲنی، یہِ کَرٕ بہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کیٛاہ؟ قۄربان۔ مگر یِمَن چھُ اَمہِ ساتہٕ گژھان اعتراض۔ بیٚیہِ چھُنہٕ قۄربٲنی پٮ۪ٹھ ییٚتہِ یوٗتاہ خرچہٕ گژھان کینٛہہ۔ اگرے تُہۍ وٕچھِو، یِم أسۍ ڈے چھِ مَناوان، چاہے نِو یِیَر ڈے ٲسۍتَن، اَتھ پٮ۪ٹھ کوٗتاہ چھُ خرچہٕ گژھان، چاہے اَسہِ آزٲدی ہُنٛد دۄہ ٲسِن، اَتھ پٮ۪ٹھ کوٗتاہ چھُ خرچہٕ گژھان، خانٛدر ٲسۍتَن سون، اَتھ پٮ۪ٹھ کوٗتاہ چھُ خرچہٕ گژھان۔ اَمہِ ساتہٕ چھُنہٕ یِمَن غریٖب پٮ۪وان یاد، اَمہِ ساتہٕ چھُنہٕ یِمَن غریٖب پٮ۪وان۔ ییٚمہِ ساتہٕ قۄربٲنی ہُنٛد وقت چھُ واتان، یِمَن چھُ فوری طور پٮ۪وان تمام غریٖب، مۄنٛڈ تہٕ مِسکیٖن سٲلِم چھِ یِمَن یاد پٮ۪وان۔ یِم چھِ گۄڈٕنٮ۪تھٕے لاگان اَتھ پٮ۪ٹھ اعتراض کَرُن۔ حالانکہِ اسلام چھُنہٕ وَنان غریٖبَس مہٕ وٲتِو، اسلامَن چھُ اَمہِ خٲطرٕ تہِ مَد تھوٚومُت۔ زکوٰۃ چھَنہ اسلامَن تھٲومٕژ؟ اسلامَن چھِ تَمہِ خٲطرٕ زکوٰۃ تھٲومٕژ، غریٖبَن، تَمہِ خٲطرٕ غریٖبَن یی کیٛاہ کرنہٕ؟ مدد یی کرنہٕ۔ بیٚیہِ چھِ أسۍ وٕچھان، ییٚمہِ ساتہٕ جانوَر قۄربان چھِ گژھان، اَکھ کثیٖر تعداد چھِ جانوَرَن ہٕنٛز قۄربان گژھان، ریٹ چھِ اَتھ منٛز ہیوٚر کھسان یِمَن جانوَرَن، اور یِم جانوَر، یِمو زٔمیٖندارو یِم جانوَر چھِ آسان پٲلۍمٕتۍ، یِمَن تہِ چھِ رۄپیہِ 10 اَتھ منٛز بَنان، یِمَن تہِ چھُ فٲیدٕ واتان۔ یہِ کَتہِ چھُ أمیٖر سٕے تامَتھ یِوان؟ أمیٖر چھُ پونٛسہٕ کَڑان، مگر گژھان کٕمَن چھُ یہِ؟ غریٖبَن کُن گژھان، رۄپَے چھُ اورٕ یورٕ پھیران۔ اَتھ منٛز کۄس اِکنامِک کرٛایسِس چھِ وۄتھان؟ کہِ لیبر چھُ وۄتھان تھوٚد اَمہِ ساتہٕ، یِم چھِ وَنان، دَپان، نسا، یہِ مہ کٔرِو، قۄربٲنی مہ کٔرِو، یِم پونٛسہٕ أنِو، یِم دِیِو سا کٲنٛسہِ غریٖبَس۔ بیٚیہِ چھِ آسان یِم، یُتھ اِنسان چھُ آسان، سُہ چھُ ہر یۄس یہِ کٲم کَرِ، یہِ چھُ آسان کَلکُلیٹَر ہٮ۪تھ سۭتۍ اَتھ حِساب کَران، یَتھ منٛز کوٗتاہ چھُ مےٚ نفع تہٕ نۄقصان کوٗتاہ چھُ مےٚ۔ دَپان عربیَس منٛز چھُ اَکھ مقول، دَپان اَکھ ہسا اوس اَکہِ دۄہ، یہِ اوس یِہوٚے مٹیٖریل ذہن اوس أمِس، سُہ اوس مادٕ پرست۔ دَپان ییٚلہِ ہسا یہِ موٗد، أمِس ووٚن فرشتو، دوٚپُس، وۄنۍ گژھکھا جنتَس منٛز کِنہٕ جہنمَس منٛز؟ دَپان أمۍ دوٚپ، ییٚتٮ۪ن مےٚ 2 ٹکے کم فٲیدٕ ہوگا، میں وہی جاؤں گا۔ ییٚتٮ۪ن مےٚ فٲیدٕ 2 پونٛسَن، 5 پونٛسَن ہُنٛد واتہِ، بہٕ گژھٕ کوٚت؟ توٗرۍ۔ یِتھِس نفرَس ییٚلہِ ووٚنُس فرشتو، دوٚپُس، وۄنۍ گژھکھا جنتَس کِنہٕ؟ یہِ اوسا کَلکُلیٹَر ہٮ۪تھ پیاران، فٲیدٕ کَتھ منٛز چھُ؟ أمۍ ووٚنُکھ، ییٚتٮ۪ن 2-4 پونٛسَن ہُنٛد فٲیدٕ مےٚ واتہِ، بہٕ گژھٕ توٗرۍ۔ مےٚ چھُنہٕ نہ جہنمَس سۭتۍ وابستہٕ، نہ جنتَس۔ ییٚتٮ۪ن مےٚ فٲیدٕ آسہِ، بہٕ واتہٕ کَتھ؟ توٗرۍ۔ تہٕ ییٚمہِ ساتہٕ چھِ یِوان یہِ اعتراض کرنہٕ کہِ ییٚمہِ ساتہٕ یہِ کَلکُلیٹَر چھُ وۄتھان یا تھوٚد، یہِ چھُ گۄڈٕ حِساب کران قۄربٲنی، اَتھ منٛز کۭتیٛاہ فٲیدٕ چھِ مےٚ۔ حالانکہِ اگر أسۍ وٕچھو نا قۄربٲنی، یہِ چھِ أمِس عقلہِ گۄڈٕنٮ۪تھٕے، عقلہِ چھُنہ، یہِ چھِ أمِس عقلہِ امتحان۔ امتحان چھِنہ الگ الگ آسان، الگ الگ چھِ آسان امتحان۔ یہِ چھُ أمِس عقلہِ امتحان۔ عقلہِ کَمہِ آیہِ چھُ أمِس امتحان؟ یہِ ہیٚکہِ نہٕ کانٛہہ مٲنتھٕے کہِ اکھ نیٚچوٗ کیٛاہ نی، مول کیٛاہ نی نیٚچوِس، پتہٕ کَرٮ۪س کیٛاہ؟ قۄربان۔ یہِ مانہِ نہٕ۔ اقوام متحدہس کِتھ پٲٹھۍ سمجھٲیِو تُہۍ، اکھ مول چھُ نِوان کٔمِس؟ نیٚچوِس، سُہ چھُ أمِس قۄربان کران۔ اقوام متحدہس کِتھ پٲٹھۍ سمجھٲیِو تُہۍ؟ اَوے ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن آو یہِ سوال کرنہٕ، یہِ قۄربٲنی کیٛاہ چھِ؟ تِمو ووٚن، سنت ابیکم ابراہیم۔ تِمو ژھٕنۍ سٲلِم یِم ژٔٹتھٕے۔ فرمووُکھ، یہِ چھُ سنت کٔمۍ سٕنٛز؟ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ چھِ تٔمۍ سٕنٛزٕے قۄربٲنی۔ کہِ اکھ مول چھُ وۄتھان کٔمِس؟ نیٚچوِس نِوان قۄربان کرنہٕ خٲطرٕ۔ یہِ ہیٚکہِ نہٕ کانٛہہ مٲنتھٕے۔ کانٛہہ لِبر مانہِ نہٕ یہِ کہِ یہِ اکھ نیٚچوٗ کیٛاہ نی، مول کیٛاہ نی نیٚچوِس، سُہ کرِ تٔمِس قۄربان۔ بیٚیہِ وٕچھِو تُہۍ وۄنۍ بیٛاکھ چیٖز تہِ۔ عموٗمی طور پر چھِ أسۍ وٕچھان، اگر أسۍ قۄربٲنی جانور کۭتیاہ چھِ قۄربان گژھان، فی دۄہ چھِ ذبح گژھان، مگر یِم گٔژھۍ کم گژھٕنۍ۔ مگر تُہۍ وٕچھِو اللہ تعالیٰ ہَس کیٛاہ چھِ برکت یِمَن، یِم چھِ دۄہ کھۄتہٕ دۄہ ہُرٲنی۔ یِمَے جانور وٕچھِو تُہۍ، ژھاوجہِ یا گاوٕ چھِ یا مُختٔلِف جانور، فی دۄہ چھِ یِم قۄربان گژھان، فی دۄہ چھِ یِم یِوان مارنہٕ۔ مگر تُہۍ وٕچھِو اللہ تعالیٰ ہَن کۭژاہ برکت چھِ یِمَن تھٲومٕژ۔ یُتُے یوت نہٕ کینٛہہ، پَتہٕ وٕچھِو حضرت ابراہیم علیٰ نبینا علیہ، یُس تٔمۍ نیٚچوٗ قۄربان کرنہٕ خٲطرٕ، تَتھ منٛز کۭژاہ دِژ تَتھ نسلہِ منٛز اللہ تعالیٰ ہَن برکت۔ تَمی نسلہِ منٛز آو پیغمبر جناب صلی اللہ علیہ وسلم۔ اور یہِ چھُنہٕ اعتراض یہِ کینٛہہ، بلکہِ اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہَن اکھ مد تھوٚومُت زکوٰۃ، سُہ ہٮ۪کو أسۍ کٔڑِتھ، تِمن ہٮ۪کو أسۍ مدد کٔرِتھ۔ یِمن چھِ اَمی ساتہٕ یِوان۔ دوٚیِم اعتراض چھُ یِوان قۄربٲنی پٮ۪ٹھ یہِ کرنہٕ، لِبر ٹایمٕکۍ لُکھ چھِ کران یہِ اعتراض کہِ قۄربان چھِو تُہۍ کران جانور، مران چھُ کُس؟ جانور۔ اللہ تعالیٰ سُنٛد قُرب چھُ گژھان تۄہہِ حٲصِل۔ مران ہسا چھُ کُس؟ جانور۔ قُرب چھُ گژھان تۄہہِ حٲصِل۔ یہِ کیٛاہ، یہِ کُس جسٹس گوٚو؟ یہِ کُس عدل گوٚو؟ ماران چھِو تُہۍ جانور، سُہ چھُ مران، تٔمِس چھُ خوٗن وسان، تۄہہِ چھُ وَنان اَسہِ چھُ گژھان اللہ تعالیٰ سُنٛد کیٛاہ؟ قُرب حٲصِل۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اَصٕل چھُنہٕ آسان مُسلمانَن ہُنٛد مُدعا تہٕ مقصد جانور قۄربان کَرُن۔ اَصٕل مقصد چھُ آسان اَسہِ اللہ تعالیٰ سُنٛد اطاعت تہٕ بیٚیہِ طریٖقہٕ آسان کٔمۍ سُنٛد؟ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ اَسہِ چھُنہٕ آسان اَصٕل مقصد جانور قۄربان کَرٕنۍ، جانور ذبح کَرُن۔ اَصٕل چھُ آسان اَتھ قۄربٲنی منٛز اَسہِ مقصد اَکوے کہِ اَسہِ گوٚژھ طریٖقہٕ، حُکُم گوٚژھ آسُن خۄداے سُنٛد، احکامٕچ پیروی تٔمۍ سٕنٛز کَرٕنۍ، اور طریٖقہٕ گوٚژھ آسُن کٔمۍ سُنٛد؟ جناب رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ مثلاً أسۍ چھِ پَران مغربٕچ نٮ۪ماز، أسۍ چھِ ترٛےٚ رکٲژ پَران، أسۍ زَن پَرو ژور رکٲژ، عقل چھِ وَنان اَتھ گژھِ میلٕنۍ ثواب زیادَے پَہنَتھ۔ مگر ییٚمہِ ساتہٕ أسۍ وَنان چھِ، ییٚمہِ ساتہٕ أسۍ شریعتَس چھِ وَنان، شریعت چھِ وَنان یہِ نٮ۪ماز ؤژھٕو نہٕ نَکھٕ، اَدٕ پٔرِو تُہۍ ژور رکٲژ۔ أسۍ چھِ یِمَن شریعتَس وَنان، ہے کیٛازِ ؤژھ نہٕ نَکھٕ یہِ؟ دَپان اَتھ اوس نہٕ سُہ طریٖقہٕ یُس طریٖقہٕ ہٮ۪تھ آو جناب محمد رسول اللہ، یہِ نہ سا اوس نہٕ سُہ طریٖقہٕ، یہِ ؤژھٕو نہٕ نَکھٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ قۄربٲنی تہِ۔ قۄربٲنی منٛز چھِ آسان اَصٕل مقصد اَسہِ اللہ تعالیٰ سٕنٛز احکامٕچ پیروی کَرٕنۍ، طریٖقہٕ گژھِ آسُن کٔمۍ سُنٛد؟ جناب رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ بیٚیہِ گژھِ نہٕ مُسلمان پرٛٮ۪تھ کُنہِ پہلوَس منٛز دٮ۪ماغ لڑاوُن، یَتھ منٛز کۭتیٛاہ فٲیدٕ چھِ مےٚ۔ مولانا مودودی رحمتہ اللہ علیہ آو اَکہِ دۄہ اَکھ ڈاکٹر۔ أمۍ ڈاکٹرن لٔگۍ ییٖتیٛاہ فضٲیِل وَنٕنۍ روزَن ہٕنٛدۍ، تہٕ کَتھٕے چھَنہٕ کینٛہہ۔ ہے، اَتھ منٛز چھِ کۭتیٛاہ، کۭتیٛاہَن بٮ۪مارٮ۪ن چھِ لَگان، ہَتہٕ بٔدۍ بٮ۪مارِ گٔنٛزرایہِ تٔمۍ۔ مولانا مودودی رحمتہ اللہ چھِ تٔمِس اَکوے وَنان، دَپان چھِ، مےٚ وَن تہٕ اَکھ، یُس شہیٖد چھُ گژھان خۄداے سٕنٛدِ وَتہِ منٛز، تٔمِس کۭتیٛاہ فٲیدٕ میلان؟ ییٚمِس گوٗلۍ آیہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، جان دیُتُن، أمِس کۭتیٛاہ فٲیدٕ چھِ؟ فِزِکٔلی، جسمٲنی کۭتیٛاہ فٲیدٕ چھِ أمِس؟ کٕہٕنۍ فٲیدٕ چھُس نہٕ۔ اَہَن، أمۍ دیُت نا جان۔ دُنیٲیی طور پر چھا أمِس فٲیدٕ کینٛہہ؟ دوٚپُس، أمِس کۭتیٛاہ چھِ فٲیدٕ؟ ڈاکٹرن کٔر ژھۄپہٕ۔ دوٚپُس، اَسہِ مہٕ وَن ژٕ یِم فٲیدٕ کۭتیٛاہ چھِ، اَتھ منٛز فٲیدٕ ٲسۍتَن یا مت ٲسۍتَن، اَسہِ چھِ احکام مانٕنۍ کٔمۍ سٕنٛدۍ؟ خۄداے سٕنٛدۍ۔ پیروی کَرٕنۍ جناب رسول اللہ، بقایا چھُنہٕ اَسہِ وابستہٕ کِہیٖنۍ۔ تہٕ یَتھ منٛز یُس یہِ جانوَر چھُ آسان ذبح أسۍ کَران، اَصٕل چھُ آسان مُسلمانَن ہُنٛد مقصد اللہ تعالیٰ سٕنٛز پیروی کَرٕنۍ۔ طریٖقہٕ گژھِ آسُن رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ اَصٕل مقصد آسان، یِہوٚے چھُ قۄربٲنی۔